सब्सक्राइब कीजिए हमारे कश्मीरी टैलेंट और चैनल को और बेल आइकन पर जरूर प्रेस कीजिए। وتن چھ میون سہ جان مرگ گانہ سوے سہ بیار نا آنگس مزے آنگس مزے یہ گگ لگے تو یہ چھ مے پہ چھ یہ چھ بدلی بہو چھس بہو چھس یہ کورمت کیا چھ تی پنس پانس نہ چکا چھ پائی ون اندر کنی اوسک چنے پائی چھ وی دنیا کوت ووت نہ بھائی اندر کنی تو باون خبر کپے پھرنے آ نا اینہ کو سگو رات کیو یہ سدا رات کیو چھ گسن ڈنگ چھور کرنے دوائل مار دیکھو دوائل نہ مے رات کیو دوائل سچ ہشی کتا اور ما سان چھ چھ پائی وڑ کے دلل چھ کیا چھ اور چھ نو بیمے درم نتہ نوے بیمار سہ پتہ بیمار سی کیا گھن نزل کران زکام کران چھ گھن خراب تاپ لچار پہ دین کمس سہ بدل سی گئی آج بدل بیمار بدل بیمار بدل بیمار اتھ مے پانچن سہ جاؤ تور گو گھن پانچن پانس تی نیر گھو ون پانچن پانس تم دن تم بتل پانس ہتو تم علاوہ تم سور بینک اونمت گرے گو پانے سہ نیر وت سہ نیر جلدی پہ آج تھلس اتے امس پتہ یہ سوچ مے اتھے کہن تو منگ نا مے کیا بابا لچھا دن کورونا وائرس گھس رٹہ بہ پنس مالس بہ لچھ روپیے تو ان بہ تک گاڑ مول تہ گو فنا تو بہ کڑس تک دما پانس پانچ شیشے بلڈنگ تھو بن ٹور تک پانچ تک پور رنگ کیا چھ جائے کر لڑ پھر دِوان چھس رات راتس روزن بیدار میٲنس مٲلس ہمسایو آسہِ نا تُلمُت گٹہٕ کار خۄدایہِ بوٗزِ نہٕ یوٗرۍ وٲتِن میون مول جنت گار بہہ دادِ چانہِ کورونا وائرس لاڑ مس لاڑ ساری بس دباگے کورونا وائرس لاڑ مت یہ لاڑ ساری دباگے آوے یہ نیبر پہ کورونا وائرس امس دوں مانر نیبر مانر نیبر گان کن کھرن کورونا وائرس یہ گرکن خبر کت گو ون کور یہ اڑسٹھ کور یہ پرور چوک دون پلیس صاحب پلیس صاحب پلیس صاحب چلو چلو کٲنسہِ نیبر دِوان نیر چلو چلو مگر یوٚتن یہِ واریاہ چھِ کینٛہہ دٔلیٖل اورے اوٚن نہ چھِ دِوان اندر اژٕ نہ چھِ دِوان نیبر نیرنہٕ وۄنۍ کیاہ کرٕ ہہ مےٚ باسان یہِ چھُ ضروٗری کینٛہہ نتہٕ کینٛہہ بیٚہمے گرے وٲرِو چھُ گرے بِہُن کٲنۍ پٮ۪ٹھ اگر نہٕ نیٚچوٗ تہِ وٕچھِ کانگر پہ مسجد منگلس سہ بس پھن کھوت مہ ترمس پورس بانگ پنہ بس پھن چل
کھسان ژٕ کٔمِس پورس رٲزا مسجد منٛز زانے گوٚو تُہۍ ژےٚ چھے نہ پاے الان مےٚ کوٚرُکھ بنٛگ پٔڑو بنٛگ پٔڑو اتنٲیِو یہِ بٮ۪مٲرۍ کیٛاہ بٮ۪مٲرۍ ژےٚ کتہِ بوٗزُت ژےٚ بہٕ چھے پیی آسان سودے وُچھ تہٕ مولوی صٲبن کوٚر نہ اعلان پرُس چھُ دوٚپمُت کیٛاہ تام تۄہہِ چھِ تھٲیِو کَتھ اَتھ ہۄتھ منٛز دٔجہِ منٛز تہٕ تَتھ بَنن ژور ژور اَسہِ کَرو بٔلۍ اورٕ یوٗتاہ یاو چھُ ژےٚ چھے نہٕ پاے یہِ چھُ دَپان توبہٕ کٔرِو توبہٕ گۄناہ چھِ زیادٕ گٔمٕتۍ گۄناہ گٔے غٲلِب زیادٕ ژٕ نَے مسجِد منٛز زانکھ ژٕ گوٚمتی اگر ژےٚ مسجِد منٛز پیٚیی نہٕ کینٛہہ ژٕ کَڑکھ اِنگلِش سۭتۍ مگر مسجِد منٛز اَژکھ نہٕ کینٛہہ وۄنۍ گژھو وۄنۍ چھُ أسۍ پٮ۪ٹھ توبَس منٛز روزُن تِکیازِ مرنَس پٮ۪ٹھ چھُنہٕ وۄنۍ کانٛہہ بروسہٕ کینٛہہ تِمن تِمن نٮ۪برٕ تِمن مُلکن تہٕ اَسہِ کیاہ اور سَنُن بابرٕ تہٕ کٲشُر چھُ ہمیشہٕ بیتل ژٕ کَتھ چھُکھ نٮ۪بر واتان وٕنکٮ۪ن چھِ سانے کٔشیٖرِ منٛز چھِ وٕنکٮ۪ن بہہ کیاہ چھِ وٕنکٮ۪ن سانہِ کٔشیٖرِ منٛز اَتھ کیاہ علاج تھٲے اَتھ چھُ شاٹَس منٛز پَنٕنہِ گرِ بِہُن نٮ۪بر نہٕ نیرُن کینٛہہ تہٕ اَدٕ ہٮ۪کو أسۍ اَمہِ بٮ۪مارِ نِش بٔچِتھ نَتہٕ چھِ أسۍ اَمہِ بٮ۪مارِ ہِنٛدۍ شِکار گٔمٕتۍ تیٚلہِ کَر تیٚلہِ ژھٕنۍ دروازٕے تھوٚو اَتھو چُٹھ کِلِتھ تیٚلہِ دروازٕ نیرو أنٛدرٕ کَنۍ بِہُن أسۍ چھِ وَنان آز چھِ وَنان کٲشِر ہے پُلسہٕ وٲلۍ چھِ چوب دِوان یِم چھِ آز چھِ پُلیٖس کَران سانہِ خٲطرٕ یِم چھِنہٕ اَسہِ چوب ووب دِوان کینٛہہ یہِ چھِ وٕنکٮ۪ن اَسہِ پَنٕنۍ سیفٹی یوٗتاہ یِم رُکاین تیوٗتاہ چھُ اَسہِ سٲنۍ سیفٹی بیٚیہِ دِ لاڑے پُلسہٕ وٲلۍ تیٚلہِ سڑکہِ پٮ۪ٹھ یہِ کوٚر چھُ آز واریاہ اَصٕل کران أسۍ چھِ یِمن شُکُر گُزار کران یِم چھِنہٕ نِوان لُکن نٮ۪بر نیرنہٕ کیٚنٛہہ تِکیازِ نَتہٕ پھٲلی واریاہ یَتھ دُنیاہَس نیران خبر خٲلی نیرِ اکھ ؤری أسۍ چھِ سارنٕے لُکن کران گُزٲرِش پَنٕنٮ۪ن پَنٕنٮ۪ن گرن منٛز بِہِو اَدٕے چھِ أسۍ یوٗتاہ أسۍ پَنٕنٮ۪ن پَنٕنٮ۪ن گرن منٛز بیٚہمو اَدٕ چھِ أسۍ پَنٕنِس پانَس سیفٹی نَتہٕ ہٮ۪کو أسۍ اَمِچ بٮ۪مارِ ہِنٛدۍ شِکار گٔژھِتھ اَمیُک وَنو أسۍ سون اِرشاد صٲب بیٚیہِ اگر تُہۍ سون ویٖڈیو آو پَسنٛد لایِک کٔرِو شِیر کٔرِو بیٚیہِ کٔرِو کوٚمٮ۪نٛٹ بیٚیہِ کٔرِو سٲنی چَنل سَبسکرٛایب تِکیٛازِ أسۍ ہاوو تۄہہِ نٔے نٔے برٛونٛہہ کُن ویٖڈیو